بٹ امیٖن یوٗٹیوٗب چینلہِ منٛز چھُ تُہُنٛد خیر مقدم۔ ناظریٖن کرام، یِتھ کٲٹھۍ تۄہہِ وِجوَلزَن منٛز وٕچھان چھِو، أسۍ چھِ وٕنکیٚس میٖر سید سِمنان سٕنٛدِس زیارتَس پٮ۪ٹھ کۄلگامہِ موٗجوٗد۔ کۄلگامیُک چھُ یہِ اکھ تیُتھ آستانہِ عالیہ یَتھ زَن عُرسہِ دراز چھُ گوٚمُت زائرن یِنہٕ، یِمو علاقہٕ پٮ۪ٹھ، واریاہو علاقو پٮ۪ٹھ، چاہے کٔشیٖرِ ہٕنٛدِ کُنہِ تہِ کوٗنہٕ کوٗنہٕ پٮ۪ٹھ چھِ یور لُکھ زیارتہٕ خٲطرٕ یِوان۔ اور یَتھ پیشِ نظر چھُ تُہۍ وٕنکیٚس، آز اوس جمعہُک دۄہ اور آز چھُو تُہۍ لُکن ہُنٛد جمع غفیٖر، لُکن ہُنٛد تعداد، کثیٖر تعدادس منٛز چھِ لُکھ یِوان تہٕ زیارت کران تہٕ اللہ تعالیٰ ہس چھِ منٛگان یِہنٛدِ پاسہٕ کہِ اَسہِ کٔرِو سانٮ۪ن گۄنہَن کٔرِو عفو۔ یُس زَن یہِ بٹ امیٖن یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِ أسۍ وٕنکیٚس مُخاطب تہٕ أسۍ چھِ تۄہہِ یِمن وِجوَلزن منٛز ہاوان کہِ کِتھ کٔنۍ چھِ لُکن ہُنٛد اکھ واریاہ تعداد، چاہے کۄلگامہِ کہِ شمال مغرب پٮ۪ٹھ چھِ، بانڈی پورہ پٮ۪ٹھ تہِ وٕچھ اَسہِ کینٛہہ لُکھ یِوان، اَسہِ وٕچھ باقیو ڈسٹرکو پٮ۪ٹھ تہِ کینٛہہ لُکھ یِوان یَتھ آستانہِ عالیَس پٮ۪ٹھ خۄدایَس منٛگان، کران زارٕ پار، تاکہِ یِمن اولیاہن نِش رٹو أسۍ اصل تعلیٖم۔ بیٚیہِ چھِ ییٚمہِ کتھِ، یہِ کتھ چھُس بہٕ برونٛٹھٕے واجگاف تۄہہِ نِش کران کہِ وٕنکیٚس گژھو أسۍ نیک عملہٕ کرنہِ، صالح عملہٕ کرنہِ، تاکہِ أسۍ روزہو سٲری۔ ییٚتہِ چھُنہٕ شُمارا کینٛہہ، ییٚتہِ چھُنہٕ کانٛہہ تعدادا کینٛہہ۔ ییٚتہِ چھِ آسان خاص کر برٛٮ۪سوار، جُمعہ چھِ آسان ییٚتہِ کانٛہہ تعداد، باقٕے تہِ چھِ یِوان، باقٕے دۄہن تہِ چھِ لُکھ یوٚت یِوان۔ ییٚتہِ چھِ باضٲبطہٕ پٲٹھۍ یُس یوٚتَن اعتقاد سان یی، تسلیت سان یی، تٔمِس چھِ پوٗرٕ حاجت نیران۔ اچھا، عام لُکن خٲطرٕ کیٛاہ میسیج روزِ؟ عام لُکن خٲطرٕ چھِ اَسہِ یہِ میسیج کہِ مولانا رومی چھِ وَنان أکِس جایہِ کہِ چُہ مہرِ اولیاء، چُہ مہرِ الٰہی، چُہ قہرِ اولیاء، چُہ قہرِ الٰہی۔ کینٛہہ نفر حظ چھِ تِم تہِ یِم یِمن خلاف چھِ، مگر یِمن یِہُنٛد آسہِ سایہِ، تِمن چھُ خۄداے سُنٛد سایہِ تہِ تہٕ نبی سُنٛد سایہِ۔ یِمن نہٕ یِہُنٛد سایہِ آسہِ اولیاء کرامن ہُنٛد کینٛہہ، تِمن چھُنہٕ کٲنٛسہِ ہُنٛد سایہِ تہِ کینٛہہ۔ أسۍ حظ چھِ بڑٕ اُمید سان یوٚتَن یِوان، اَسہِ چھِ سٲری حاجت نیران، دُنیٲیی تہِ، ٲخرتی تہِ، تہٕ اَسہِ گژھن یِم رٲضۍ روزٕنۍ، اَسہِ گژھِ قبوٗلیت تھاوٕنۍ، یِہٕنٛز حٲضری گژھِ اَسہِ، یِہٕنٛز روٗحِ پاک گژھن اَسہِ رٲضۍ روزٕنۍ۔ تہٕ ناظریٖن، تُہۍ چھِو وٕچھان ییٚتھَس یُس زَن یہِ میٖر رحمتہ اللہ علیہ، یِہٕنٛز میسیج چھِ ٲسمٕژ توحیٖدَس مُتعلِق، یِہٕنٛز میسیج چھِ ٲسمٕژ بھایی چارَس مُتعلِق، یِہٕنٛز تجویٖز چھِ ٲسمٕژ خۄداے سٕنٛدِس ہُنرَس مُتعلِق۔ تہٕ لُکن یُس زَن یِمو تعلیٖم چھِ دِژمٕژ، سۄ چھِ بالکل، یعنی کہِ اللہ تعالیٰ مٲنِہُن زٲنِہُن، نٮ۪ماز کٔرِو قٲیِم، رٕژ رٕژ کامہِ کٔرِو۔ تہٕ مگر یِتھ کٔنۍ زَن أسۍ سماجَس منٛز وٕچھان چھِ وٕنکیٚس کٕم کٕم ناسورات چھِ، کٕم کٕم غلطی چھِ، کٕم کٕم بُرٲیی چھِ، خاص کر چھِ سٲنۍ یِم زَن نوجوان چھِ، تِم چھِ غلط کارَن کُن گژھان۔ أسۍ چھِ یِہوٚے اُمید کران کہِ سٲنۍ یِم نوجوان، یِم گژھن نہٕ غلط کارَن کُن، یِم رَٹن یِمنٕے اولیاء کرامن ہٕنٛز تعلیٖم، تاکہِ تہٕ دِیِو پننِس میزبانس ساحلس سۭتۍ اجازت۔ خدا حافظ۔ آگا یِمن بے قرٲری تِمن تہِ قرار عطا، قرار دِنہٕ والہِ پیٖر۔ آزے خستہٕ گٔمٕتۍ دِل، آزے بے اولاد آمٕتۍ یور۔ سٲنِس کارس سۄے اُمید یتھ چھی پیاران، سۄے آش یتھ چھی پیاران۔ اَسہِ کٔرِو نارس گُلزار، اَسہِ کٔرِو نظرِ عنایت۔ مہربٲنی کٔرِتھ مستورات روزِو کھوورِ سایڈٕ، مرد روزن دٔچھنہِ سایڈٕ۔ ترٛٲیِو جاگہ یَلہٕ، پروردگار روزِ مہربان۔ سارنٕے کرِ نظرِ۔ اَسہِ کٔرِو نظرِ عنایت۔ آز کٔرِو سٲنۍ حاجت روا۔ آز کٔرِو دادٮ۪ن دوا۔ آز کٔرِو نظرِ نگاہ۔ ٹاٹھۍ نبیو تِمو چھم سنیمٕژ ماے دِلہٕ سۭتۍ۔ ٹاٹھۍ نبیو تِمو ہا بہٕ وٕچھِ ہا روز چونُے۔ وۄنۍ مدیٖنس تِمو ہا بہٕ وٕچھِ ہا روز چونُے۔ وۄنۍ مدیٖنس۔